السلام علیکم ٹاٹھیو بچو، اَسہِ چھُ پَرُن چِنار سبقُک دوٚیِم حصہٕ آز۔ لوگ چنار کے گرے ہوئے سرخ پتوں کو جلا کر کوئلے بناتے ہیں۔ یہ کوئلے سردیوں میں کانگڑیوں میں ڈالے جاتے ہیں۔ ہم چنار کی چھاؤں میں بیٹھ کر دھوپ اور گرمی سے بچتے ہیں۔ چناروں سے ہمارے باغوں کی رونق بڑھ گئی ہے۔ ہماری سڑکیں سایہ دار بن گئی ہیں۔ سیاحوں کے لیے اس درخت میں بڑی کشش ہے۔ چنار ہوا کو صاف رکھنے میں مدد دیتا ہے۔ اس سے ماحول پر اچھا اثر پڑتا ہے۔ چنار کا درخت کاٹنا یا اسے نقصان پہنچانا قانوناً جرم ہے۔ کچھ لوگ چنار کو کاٹنے کا جرم کرتے ہیں۔ ہمیں ایسے لوگوں کو سمجھانا چاہیے کہ اس درخت کی حفاظت کرنا ہم سب کا فرض ہے۔ لوگ چنار کے گرے ہوئے سرخ پتوں کو جلا کر کوئلے بناتے ہیں۔ لوٗکھ چھِ کران کٲم، اَتھ پَنَس، یہِ پَن پیوٚمُت چھُ آسان اَمیُک بونہِ ہُنٛد پَتھر، اَتھ چھِ زالان تہٕ پَتہٕ چھِس بَناوان ژٕنۍ۔ کیٛاہ چھِس بَناوان؟ ژٕنۍ۔ یہ کوئلے سردیوں میں کانگڑیوں میں ڈالے جاتے ہیں۔ یِمَن ژٕنٮ۪ن کیٛاہ چھِ کران کٲم؟ ییٚلہِ سردی یِوان چھِ، وَندٕ یِوان چھِ، پَتہٕ چھِ ترٛاوان یِم أسۍ کانٛگڑٮ۪ن منٛز تہٕ تَپان چھِ کانٛگڑِ، بَناوان چھِ نار۔ ہم چنار کی چھاؤں میں بیٹھ کر دھوپ اور گرمی سے بچتے ہیں۔ اَتھ بونہِ ہٕنٛدِس شِہلِس بِہِتھ چھِ أسۍ بَچان گرمی نِش، تاپہٕ نِش۔ چناروں سے ہمارے باغوں کی رونق بڑھ گئی ہے۔ بونیو سۭتۍ چھِ سانٮ۪ن باغن ہٕنٛز خوٗبصوٗرتی بڑیمٕژ۔ ہماری سڑکیں سایہ دار بن گئی ہے۔ سڑکہٕ کیٛاہ چھِ بنیمژٕ؟ سایہِ دار، سایہِ دار۔ سیاحوں کے لیے اس درخت میں بڑی کشش ہے۔ یِم سٲلٲنۍ یور یِوان چھِ، تِہنٛدِ خٲطرٕ چھِ اَتھ کُلِس منٛز سٮ۪ٹھاہ کٔشِش۔ یہِ چھِ کران تِمن پانَس کُن کھینٛچان، پانَس کُن اَننٕچ کوٗشِش کران۔ تیٚلہِ چھِ یِوان اَسہِ زیادٕ زیادٕ سیاح یور۔ چنار ہوا کو صاف رکھنے میں مدد دیتا ہے۔ بیٚیہِ کیٛاہ چھِ یہِ بوٗنۍ کران کٲم؟ یہِ چھِ ہوا صاف تھاونَس منٛز تہِ مدد کران۔ اس سے ماحول پر اچھا اثر پڑتا ہے۔ اَمہِ سۭتۍ چھِ ماحولَس پٮ۪ٹھ پٮ۪وان اَصٕل اثر۔ یہِ چھِ کران کٲم، یِم کُلۍ چھِ کران کٲم، چٮ۪وان چھِ کاربن ڈاے آکسایڈ، تہٕ اَمہِ سۭتۍ چھُ، یہِ چٮ۪نہٕ سۭتۍ چھُ گژھان ہوا صاف، ماحول گژھان صاف، لہذا چھُ یہِ کران ماحول تہِ اَصٕل۔ چنار کا درخت کاٹنا یا اسے نقصان پہنچانا قانوناً جرم ہے۔ بوٗنۍ ژَٹٕنۍ یا اَتھ نۄقصان واتناوُن چھُ قانوٗناً جُرم۔ کیٛاہ چھُ قانوٗناً جُرم؟ کچھ لوگ چنار کو کاٹنے کا جرم کرتے ہیں۔ کینٛہہ لوٗکھ چھِ کران یہِ جُرم، یِم چھِ بوٗنۍ ژَٹان۔ ہمیں ایسے لوگوں کو سمجھانا چاہیے۔ اَسہِ کیٛاہ پَزِ کَرُن؟ یِم لوٗکھ پَزَن اَسہِ سَمجھاوٕنۍ کہ اس درخت کی حفاظت کرنا ہم سب کا فرض ہے، کہِ اَمہِ کُلِچ حفاظت کَرٕنۍ چھِ اَسہِ سارنٕے ہُنٛد فرض۔ شُکریہ۔